صحتُک روٗد، اللہ تعالیٰ تھٲیِن صحت و سلامت ہر کٲنٛسہِ۔ تہٕ لایِو یِنُک مقصد اوس یِہوٚے کہِ مےٚ دوٚپ نہ، کشمیٖرَس منٛز وٕنکٮ۪ن چھُ روٗد پٮ۪وان تہٕ اللہ رب العزت بنٲیِن سانہِ خٲطرٕ باعثِ نجات تہِ، باعثِ رحمت تہِ۔ تہٕ رۄب تعالیٰ دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی تہٕ کامرٲنی کٔرِن عطا میون پروردگارِ عالمیٖن خۄدا۔ ربِ ذوالجلال خۄدا کٔرِنو تۄہہِ تہِ عزت، مےٚ تہِ، ہر کٲنٛسہِ۔ تہٕ لایِو یِنُک مقصد کیٛاہ چھُ؟ وٕنکٮ۪ن پوٗرٕ کشمیٖرَس منٛز اَسہِ روٗد چھُ پٮ۪وان تہٕ یہِ چھِ مُبارک بٲدی ہِنٛزٕے کَتھ۔ تہٕ لہذا اللہ رب العزت تھٲینو تۄہہِ تہِ عزت، مےٚ تہِ تھٲیِن سلامت، تۄہہِ تہِ تھٲینو سلامت، ہر کٲنٛسہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ تہٕ اَپڈیٹ دوٚپ اَسہِ، أسۍ دِمو روٗدُک اَپڈیٹ، کُس کَتہِ پٮ۪ٹھ چھُ وٕنکٮ۪ن اَسہِ سۭتۍ وٕچھان براہِ راست۔ تہٕ اَوَے ٲسۍ لایِو۔